یَنہٕ پٮ۪ٹھ حظ مےٚ موج گُزرے، بَس تَنہٕ پٮ۪ٹھ حظ گوٚو مےٚ چھَرٕ چھَتھ حظ کٲشِر پٲٹھۍ یَتھ زِندگی۔ کانٛہہ حِساب کِتاب حظ روٗد نہٕ جِناب۔ أسۍ حظ ٲسۍ زٕ بٲے۔ اَکھ حظ اوس لۄکُٹ، سُہ حظ گُزریو۔ آ، سُہ حظ گُزریو، سُہ حظ اوس بٮ۪مار۔ اَہَن حظ، لۄکُٹ، سُہ حظ اوس بٮ۪مار۔ تہٕ سُہ حظ اوس بٮ۪مار، سُہ حظ گُزریو۔ تہٕ بہٕ حظ روٗدُس پَتہٕ ماموٗ نِش، بہٕ حظ رٔچھُس نانہِ تہٕ بیٚیہِ ماجہِ۔ خۄدا رسوٗل قسم، اگر حظ بَتہٕ کھیوٚو مےٚ، تہِ حظ کھیوٚو بہٕ یَتھ ہوٹلَس منٛز حظ کھیٚیَم بَتہٕ زٕ، بیٚیہِ کھیوٚوُم رَس پیوٗر اَکھ۔ اللہ تعالیٰ ہَس ترٛٲیِتھ، ییٚتہِ حظ کھیوٚوُم سُے۔ اللہ تعالیٰ سُنٛد قسم، اگر حظ کُنہِ ساتہٕ، وَلہٕ حظ چھِ تیٖتۍ فاقہٕ لَگان، ماجہِ ہُنٛد قبرِ ہُنٛد قسم۔ تیٖتۍ فاقہٕ لَگان۔ یہِ حظ چھُ میون برداش، بہٕ حظ چھُس دَپان، بہٕ کیٛاہ کَرٕ؟ بہٕ حظ چھُس سوسایڈ کرنہٕ خٲطرٕ مجبوٗر، مگر بہٕ حظ چھُس کھوژان، دَپان، خۄدایا، تَتہِ کُس جواب دِمَس بہٕ خۄدایَس؟ مےٚ حظ ٲس موج بٮ۪مار۔ بہٕ حظ آوُس ماجہِ نِش۔ مےٚ حظ ووٚن تَس، "مما، ژٕ چھَکھ بٮ۪مار، بہٕ یِمہٕ ژےٚ نِش۔" دوٚپُن، "نہ، نیر گژھ گاڑِ سۭتۍ۔" بہٕ حظ گوٚوُس گاڑِ سۭتۍ، بہٕ حظ آوُس اورٕ۔ میٛانہِ ماجہِ حظ ٲسۍ گٔمٕتۍ 20 دۄہ گُزریمٕتِس۔ لاسٹ اُمید حظ چھِ مےٚ صرف شاہد عمران صٲب ژےٚ پٮ۪ٹھ حظ۔ اللہ تعالیٰ سُنٛد قسم۔ بہٕ حظ کَرٕ سوسایڈ، اللہ تعالیٰ سُنٛد۔ مےٚ حظ ہور، مےٚ واریاہ، بہٕ حظ گوٚو برداش نٮ۪بر حظ گوٚو، اللہ تعالیٰ سُنٛد قسم حظ گوٚو برداش نٮ۪بر۔ آج کی یہ کہانی ہے ایک ایسے معاشرے کی، ایک ایسے سماج کی جو مسلمان معاشرہ ہے۔ نظام مصطفیٰ کے نعرے ہر طرف سے بلند ہونے والے ہمارے شہروں سے لے کر گاؤں تک، اور ہر اذان پر اللہ اکبر کے ساتھ ساتھ ہم اللہ کو پکارنے والے اور ان کے رسول صلی اللہ علیہ وسلم کی خاطر جان دینے والی قوم ہے۔ اور اس قوم کو میری طرف سے بہت بہت سلام۔ وعلیکم السلام۔ ٹھیٖک چھُکھا جناب؟ کیٛاہ کران؟ ییٚتی چھُکھا آسان؟ نا؟ یہِ کیٛاہ چھُ؟ سکوٗل۔ ہاں؟ سکوٗل۔ اچھا، سکوٗل۔ اچھا۔ شۄنٛگِتھ چھُکھا ییٚتی آسان؟ اہن۔ یہِ کیٛاہ چھُ؟ اوٚدُر کیٛاہ چھُ؟ یِہوٚے، اَتھ ٲسۍ تھوڑا سرٛیٚح حظ تَلہٕ آسان۔ کَتھ چھِ سرٛیٚح؟ اَتھ ٲسۍ تَلہٕ تھوڑا آب حظ وَسان۔ یہِ چھا آبَس منٛز، مطلب، شۄنٛگِتھ آسان ژٕ؟ اَتھ شۄنٛگِتھ کِنہٕ چھُکھ؟ ہاں؟ اس وقت میں موجود ہوں روہامہ رفیع آباد میں، اور یہ جو کمرہ ہے، یہ ایک سرکاری اسکول ہے۔ اس کی نہ کھڑکیاں ہیں، نہ دروازے ہیں، اور یہ لڑکا چھُنہ وَنان کہِ ہیٚرِ آسمان پٮ۪ٹھ ووٚتھمُت زٔمیٖنَس پٮ۪ٹھ وٕنکیٚنَس اَکھ زِندٕ لاش بٔنِتھ یَتھ سکوٗل کِس کمرَس اندر۔ رات کے لگ بھگ اس وقت 12 بج گئے ہیں۔ ہم نے یہ مناسب جانا کہ رات کی تاریکی کے اندر اس لڑکے نے گزشتہ کئی ماہ سے لگاتار ہمیں یہ فریاد کی کہ مہربانی کر کے آپ ہماری جو سٹوری ہے یا ہماری جو آواز ہے، وہ ان درد دل لوگوں تک پہنچائیں جو کم سے کم اس کی آواز اٹھانا چاہتے ہیں۔ ہاں؟ مےٚ حظ چھِنہٕ دِوان کانٛہہ جاے۔ میٛٲنۍ مٲلۍ حظ چھِ کٔرۍمٕتۍ زٕ خانٛدر حظ۔ بہٕ حظ گوٚوُس واریاہ پھِرِ پنٛنِس مٲلِس نِش۔ واریاہ فٲصلہٕ حظ کٔرۍ مےٚ مٲلِس سۭتۍ۔ پُلیٖسَن حظ کٔرۍ واریاہ فٲصلہٕ۔ کَتہِ کوٚر؟ کرٛٲر حظ کوٚر پُلیٖسَن فٲصلہٕ۔ اچھا، ترٛٲومٕژ چھِ درخواست؟ اہن حظ، تَتہِ حظ کوٚرُکھ فٲصلہٕ۔ دٔلیٖل کیٛاہ؟ دٔلیٖل حظ چھِ یِہوٚے، سُہ حظ چھِ مےٚ ٹوٹل جاے دِوان کِہیٖنۍ۔ اچھا۔ بہٕ حظ چھُس نوپوریُک مُشتاق احمد لون صٲبُن لٔڑکہٕ حظ۔ تٔمۍ حظ مۄکلٲو میٛٲنۍ موج۔ بہٕ حظ اوسُس لۄکچار پٮ۪ٹھ ماجہِ سۭتۍ حظ۔ تِژھ پھِرِ حظ ٲس مےٚ ماجہِ ہٕنٛز ضوٚرَتھ، بہٕ حظ اوسُس لۄکُٹ۔ کوٗتاہ لۄکُٹ؟ بہٕ حظ اوسُس 4 وُہَر حظ۔ ییٚمہِ ساتہٕ موج ٲس؟ اہن حظ، آ، یِژھ پھِرِ حظ ڈایوٲرٕس گوٚو میٛانہِ ماجہِ، أسۍ حظ ٲسۍ زٕ بٲے۔ اچھا۔ اَکھ حظ اوس لۄکُٹ، سُہ حظ گُزریو۔ سُہ موٗد حظ؟ آ، سُہ حظ گُزریو، سُہ حظ اوس بٮ۪مار۔ اہن حظ، لۄکُٹ، سُہ حظ اوس بٮ۪مار۔ تہٕ سُہ حظ اوس بٮ۪مار، سُہ حظ گُزریو۔ تہٕ بہٕ حظ روٗدُس پَتہٕ ماموٗ نِش، بہٕ حظ رٔچھُس نانہِ تہٕ بیٚیہِ ماجہِ۔ اچھا۔ واریاہ پھِرِ حظ نیوٗہَس بہٕ یِمو پنٛنیو مامو أمِس پنٛنِس مٲلِس نِش۔ دوٚپہَس، یہِ چھُے ژےٚ پَنُن بَچہٕ، یہِ رَٹَن ژٕ، یہِ سنٛبھالَن ژٕ۔ ٹھیٖک۔ سُہ نہ حظ چھُنہٕ مےٚ ٹوٹل ایٚکسیٚپٹَے کَران، تِم حظ چھِ مےٚ واریاہ ظُلُم کَران، سُہ مول۔ واریاہ ظُلُم حظ کوٚر تٔمۍ مےٚ پٮ۪ٹھ۔ مےٚ نہ حظ چھُنہٕ سُہ دِوان آدھار کارڈ تہِ بَناونہٕ کِہیٖنۍ۔ واریاہ پھِرِ حظ ووٚن مےٚ تٔمِس، بہٕ چھَس نیٚچوٗ پَنُن اولاد، مےٚ دِ تہٕ جاے، کِہیٖنۍ نہ حظ چھُنہٕ دِوان۔ موج؟ مےٚ حظ گُزرے موج، تَس حظ گٔے آز 5 ؤری گُزریمٕتِس۔ اچھا، نَتہٕ اوس سُہ ماجہِ۔ اَہَن حظ، واریاہ پھِرِ حظ گوس بہٕ أمِس مٲلِس، مےٚ دوٚپ، "پاپا، بہٕ حظ چھُس چون اولاد، یہِ ژٕ وَنَکھ تہِ کَرٕ بہٕ، مگر مےٚ رَٹ تہٕ پانَس نِش۔" تِم حظ چھِ مےٚ مٮ۪نٹٔلی ٹارچَر کَران تَتہِ۔ پُلیٖسَن حظ کٔرۍ واریاہ فٲصلہٕ تِمَن سۭتۍ۔ تَتہِ چھِ یِہوٚے کہِ یہِ چھُ چیٖز اولاد پَنُن، یہِ رَٹَن ژٕ پانَس نِش۔ یہِ چھُ پَنُن نیٚچوٗ، أمِس چھِ پرٛٮ۪تھ کانٛہہ دِوان، قانوٗن تہِ دِوان، اِسلام تہِ دِوان، شریعت تہِ دِوان۔ سُہ حظ چھُ تَتہِ مجبوٗر گژھان، نِوان مےٚ پانَس سۭتۍ، پَتہٕ حظ چھِم گَرِ کَران مٮ۪نٹٔلی ٹارچَر تِم وَرٕ بٲے حظ۔ اس لڑکے کی ماں جو ہے وہ انتقال کر گئی ہے آج سے 5-6 سال پہلے، لیکن یہ لڑکا اس اسکول کے اندر جو ہے اپنی زندگی گزار رہا ہے ایک کمرے کے اندر۔ دن میں مزدوری کر کے کبھی کبھار اپنا پیٹ پالنے کے لیے یہ گاڑیوں کے ساتھ ہوتا ہے اور کبھی کبھار کوئی کام جو اس کو ملے، اپنا پیٹ پالنے کے لیے یہ بہت کچھ کرتا ہے۔ بہٕ حظ چھُس مٔزوٗرۍ کران۔ ییٚتہِ حظ چھُس پَنُن پان پَکناوان، وٕچھ حظ۔ مَسا مَسا حظ چھُس یَتھ سکوٗلَس منٛز حظ گژھان جاے، مَسا مَسا۔ یہِ کِتھ کٔنۍ چھُ کھوٚر، کِتھ کٔنۍ، یِمَن کیٛاہ چھُ دٔلیٖل کھوٚرَس؟ یہِ حظ چھُ تھوڑا بہت بوٗٹَس حظ گوٚمُت۔ تَوَے حظ سَر۔ بہٕ حظ اوسُس تۄہہِ واریاہَس کالَس پرٛاران سَر۔ تُہۍ یِیِو وٕچھِو حظ بیٚیہِ حالت۔ ہَتھ فٲصلہٕ حظ کٔرۍ مےٚ پُلیٖسَن تٔمِس سۭتۍ، مگر سُہ نہ حظ چھُنہٕ مانان پُلیٖسَس تہِ کِہیٖنۍ۔ ٹوٹل حظ چھُنہٕ سُہ مانٲنی کٲنٛسہِ سَر۔ ییٚکیٛاہ شَڈ حظ بَنوو مےٚ یَتَس، یہِ تہِ اوس پھٕٹرووان۔ یہِ حظ چھُ پھٕٹرومُت خبر کٕمو۔ یہِ حظ چھُ پھٕٹرومُت خبر کٕمو۔ سَر، اگر نہ حظ تُہۍ میون فٲصلہٕ کٔرِو، بہٕ حظ کَرٕ سوٗسایڈ۔ اَمہِ برونٛہہ حظ گوٚو مےٚ ایٚکسِڈٮ۪نٛٹ، بہٕ حظ آوَے۔ تَمیُک فوٹو کانٛہہ حظ آو نہٕ مےٚ۔ تِژھ پھِرِ تہِ حظ کوٚر مےٚ صرف پُلیٖسَن علاج۔ پُلیٖسَن حظ تُلُس بہٕ، کوٚرُن حظ علاج۔ میٛٲنِس مٲلِس حظ کوٚر فون تٔمۍ مقبوٗل صٲبَن، دوٚپمَس، "یہِ چھُے ژےٚ بَچہٕ پَنُن ہَسپَتال نہِ۔" وٕچھِو حظ سَر، وٕچھِو حظ، سٲلِم حظ ٲسۍ وَنان، یہِ ہسا موٗد، کٲنٛسہِ حظ تُلنَس نہٕ بہٕ۔ بہٕ حظ چھُس مجبوٗر خودکُشی۔ زندگی گُزاران۔ یِتھَے پٲٹھۍ حظ، یِتھَے پٲٹھۍ حظ، خۄدا رسوٗل قسم حظ، أکِس بیٚکِس ہٮ۪وان 10 رۄپیہِ، 20 رۄپیہِ، مٔزوٗرۍ گژھان، مسا مسا گژھان نفسَس برابٔدی حظ سَر۔ تُہۍ وٕچھِو حظ میٛٲنۍ حالت۔ وٕچھ حظ، وٕچھ حظ، یہِ نٔر حظ ژٔٹ، ژھیٚنۍ مےٚ تَتہِ گَرِ کٲم کران کران۔ ییٚلہِ حظ سُہ حالات گٔیے خراب کٔشیٖرِ منٛز۔ ٹوٹل حظ چھُنہٕ سُہ مےٚ ایٚکسیٚپٹَے کران، نہ حظ چھُ سُہ مےٚ حِصہٕ دِوان، نہ کانٛہہ چیٖز۔ بہٕ حظ چھُس پَنُن حق ژھانٛڈان۔ اگر حظ بہٕ تٔمۍ سُنٛد نیٚچوٗ چھُس، مہا فی سبیل اللہ دیٖتو مےٚ پَنُن حق، پَنُن حق دیٖتو مےٚ سَر۔ بہٕ حظ چھُس مَران ییٚتہِ۔ یہِ چھا سرکٲرۍ سکوٗل؟ اہن حظ، یہِ حظ چھُ سرکٲرۍ سکوٗل حظ، سرکٲرۍ سکوٗل۔ بہٕ حظ اوسُس ییٚتہِ پَران، ییٚلہِ نہٕ حظ مےٚ کٲنٛسہِ دِژ جاے، نہ مامو، نہ مٲلۍ، نہ کٲنٛسہِ، بہٕ حظ گوٚوُس مجبوٗر یور اَژنہٕ خٲطرٕ سَر۔ تُہۍ وٕچھِو حظ، ییٚتہِ حظ چھُس بہٕ آسان۔ ییٚتہِ حظ کوٚڑ مےٚ یہِ، آز کانٛہہ چھُ یِوان یور؟ کٕہٕنۍ حظ، کٕہٕنۍ نہٕ، کٕہٕنۍ۔ اَمہِ برونٛہہ حظ اوسُس بہٕ آسان أتی حظ، ہُتھ پنچایتَس منٛز، سُہ تہِ حظ وولُکھ۔ اچھا، سُہ وولُکھ۔ اہن حظ، اکثر حظ چھُس بہٕ آسان اوٗرۍ گاڑٮ۪ن سۭتۍ نٮ۪بر، مگر سر، مےٚ نہ حظ چھُنہٕ کٕہٕنۍ کران حظ مدد۔ ہَتھ فٲصلہٕ۔ وان کَتہِ چھُکھ کران؟ بہٕ حظ چھُس مسجد منٛز کران حظ، أکیٛاہ حظ مسجد شریف، أتی حظ چھُ، أکیٛاہ مسجد شریف حظ چھُ، أکیٛاہ حظ، أتی حظ چھُس بہٕ کران سرٛان وان۔ ہُتہِ حظ، اہن حظ، أکیٛاہ شَڈ حظ بنایے مےٚ، وٕچھ حظ سر، ییٚتہِ حظ پھٕٹرووُکھ۔ أکیٛاہ شَڈ وٕچھ حظ، یہِ حظ بنایے مےٚ، یہِ حظ بنایے مےٚ، أکیٛاہ پتہٕ حظ لٲجِکھ یَتھ یَپٲرۍ بَرٲے، دوٚپُکھ، ییٚتہِ چھِ کیٛاہ تام گورمٮ۪نٛٹٕچ بِلڈِنٛگ یِنہٕ واجِنۍ، یہِ تُل سا یہِ شَڈ تھوٚد۔ مےٚ دوٚپمَکھ، مےٚ چلو، ییٚلہِ وۄنۍ بِلڈِنٛگٕے یِیِو، ییٚلہِ وۄنۍ غریٖبَس کٔرِو ظُلُم، پھٕٹرٲیِو۔ تہٕ بہٕ حظ آوُس اوترٕ گاڑِ پٮ۪ٹھ، اَتھ حظ چھُ ٹیٖن ویٖن پھٕٹرومُت۔ وۄنۍ کَس خۄدایَس حظ وَنہٕ بہٕ؟ وۄنۍ کَس خۄدایَس حظ وَنہٕ بہٕ؟ تُہی ؤنِو حظ سَر۔ مےٚ حظ لاسٹ اُمید حظ چھِ مےٚ صرف شاہد عمران صٲب ژےٚ پٮ۪ٹھ حظ۔ اللہ تعالیٰ سُنٛد قسم۔ بہٕ حظ کَرٕ سوٗسایڈ، اللہ تعالیٰ سُنٛد۔ مےٚ حظ ہور واریاہ، بہٕ حظ گوٚو برداش نٮ۪بر حظ گوٚو، اللہ تعالیٰ سُنٛد قسم حظ گوٚو بہٕ برداش نٮ۪بر۔ کَرٕ کیٛاہ حظ بہٕ؟ مےٚ نہ حظ چھُنہٕ سُہ آدھار کارڈ حظ چھُنہٕ مےٚ، آدھار کارڈ چھُنہٕ مےٚ، پین کارڈ حظ چھُنہٕ مےٚ، بہٕ گژھٕ ہا کُنہِ کمپٔنی، ژےٚ چھُے نا وَنُن، مطلب، آدھار کارڈ چھُے نا دِوٲنی ژےٚ؟ کِہیٖنۍ، سُہ حظ چھُ دَپان، نہ، بہٕ ییٚتہِ نہ، نہ، ییٚلہِ ژٕ گژھان چھُکھ آدھار وٲلِس نِش، سُہ کیٛاہ چھُ وَنان؟ سُہ حظ چھُ وَنان، ژٕ گژھ سا اَن ہاوُس نمبر، ژٕ اَن مُقدم سُنٛد یہِ مۄہر وۄہر، سُہ حظ چھُ مےٚ تَتہِ فارم دِوان۔ بہٕ حظ چھُس گژھان تور پَتہٕ گۄڈٕنیتھٕے پنٛنِس مٲلِس پٮ۪ٹھ، پاپا، مےٚ حظ چھُ آدھار کارڈ بَناوُن، تِم حظ چھِ وۄتھان تہٕ لایان حظ مےٚ سَر۔ یہ کہانی آج میں پہلی بار ٹوٹے ہوئے دل سے درد دل رکھنے والے انسانوں تک پہنچا رہا ہوں۔ یہ محسن آپ کو دکھا سکتے ہیں، ایک سرکاری اسکول، برف سے ڈھکا ہوا چاروں طرف، اور اس اسکول کی نہ کھڑکیاں نہ دروازے، لیکن آپ کو میں بتا دوں کہ میرے ساتھ موجود ہے ایک ایسا نوجوان جس کی چیخ و پکار میرے کانوں سے لے کر میرے دل تک وہ دستک دے چکی ہے کہ شاید ہی آج رات میں سو جاؤں گا۔ اور میری قوم کے تمام لوگوں کو میں یہ پیغام دینا چاہتا ہوں کہ اگر آپ کے گھروں کے اندر رشتے خراب ہو رہے ہیں، اگر میاں بیوی کے درمیان لڑائی ہے، تو آج براہ کرم اپنے بچوں کی خاطر کوئی بچہ عادل جیسا بچہ آج ہمارے معاشرے میں نہ بنے، کوئی بھی بچہ نہ بنے ایسا۔ یہ کہانی ہے آج سے 20 سال پہلے اس ماں کی جو کہیں نہ کہیں اس وقت قبر کاٹ رہی ہے، جو اللہ کو پیاری ہوئی آج سے 5 سال پہلے، لیکن 20 سال پہلے اسی ماں کو طلاق ملا ہے اور طلاق کا تحفہ آپ کے سامنے ہے۔ عادل، خدا کے واسطے اپنے رشتوں کو بچوں کی خاطر برباد نہ کریں، عدالتوں کی زینت نہ بنیں، تماشا نہ بنیں۔ جو اس بچے کا حال ہے اس وقت، وہ بے حال ہے، بالکل بے حال ہے۔ اس بچے کے پاس آدھار کارڈ بھی نہیں ہے، اس بچے کو اپنانے کے لیے کوئی تیار ہی نہیں ہے۔ تُہۍ ؤنِو حظ تَتہِ کِس سرپنچَس، اوقاف کمیٹی کۭتیٛاہ فٲصلہٕ حظ کٔرۍ، تٔمۍ سرپنچَن کۭتیٛاہ فٲصلہٕ، پُلیٖسَن کۭتیٛاہ فٲصلہٕ حظ کٔرۍ۔ مگر سُہ نہ حظ چھُنہٕ کُنہِ فٲصلَسٕے پٮ۪ٹھ بیٚہوان تیار حظ سر۔ یِمو مامو تہِ حظ کٔرۍ مےٚ واریاہ فٲصلہٕ، تِم حظ ٲسۍ، یِم تہِ نہ حظ چھِنہٕ یِم فٲصلہٕ مانٲنی ٹوٹل۔ ایج کیٛاہ چھے ژےٚ؟ بہٕ حظ آس کم از کم 27، 28 وُہُر حظ۔ مےٚ حظ چھِ وَنان مول، ژٕ چھُکھ 35 وُہُر، مطلب کم از کم حظ آسہٕ بہٕ 27، 28 وُہُر حظ آسہٕ بہٕ۔ اہن حظ، اہن حظ، اہن حظ۔ بہٕ حظ چھُس ژھانڈان اِنصاف۔ بہٕ حظ چھُس وَنان یِمَن کشمیٖر کِس عوامَس، مہربٲنی کٔرِتھ مےٚ دیٛانٲیتو پَنُن حق۔ بہٕ چھُس نہٕ وَنان کینٛہہ، مےٚ کٔرِو مدد، مےٚ کٔرِو یہِ ہُہ، مےٚ کٔرِو یہِ۔ بہٕ چھُس وَنان، مےٚ دیٛانٲیتو۔ کماوان چھُکھ ژٕ پننہِ رۄپیہِ 5، رۄپیہِ 10 چھُکھ ژٕ ہٮ۪کان بَتہٕ کھٮ۪تھ؟ اہن حظ، کماوان حظ چھُس، کماوان حظ چھُس، کماوان حظ چھُس، مگر مےٚ نہ حظ چھُنہٕ برابٔدی گژھان پنٛنِس نفسَس تہِ کِہیٖنۍ حظ سر۔ بہٕ حظ چھُس دۄہَس کماوان رۄپیہِ 2۔ کھۄژان ما چھُکھ ییٚتہِ؟ تہٕ بہٕ کیٛاہ حظ کَرٕ سر؟ بہٕ حظ چھُس کھۄژان، بہٕ کیٛاہ حظ کَرٕ؟ بہٕ حظ چھُس بیٚہوان، ییٚلہِ نہٕ حظ کٕہٕنۍ جایی دِژ، بہٕ کیٛاہ حظ، ژٕے وَن حظ، بہٕ کیٛاہ حظ کَرٕ؟ ییٚلہِ نہٕ حظ مےٚ کٕہٕنۍ جایی دِژ، بہٕ حظ چھُس مجبوٗر گژھان ییٚتہِ بیٚہنہٕ خٲطرٕ حظ سر، یَتھ سردی منٛز حظ، کٲشِر پٲٹھۍ سر۔ بہٕ کیٛاہ حظ کَرٕ حظ سر؟ بہٕ کیٛاہ حظ کَرٕ؟ ژٕے وَن حظ۔ مےٚ حظ چھُ لاسٹ اُمید ژےٚ پٮ۪ٹھ حظ سر۔ میون فٲصلہٕ کٔرِو حظ، مےٚ دیٛانٲیِو حظ تُہۍ پَنُن حق۔ بَس حظ، یہِ حظ گٔے بٔڑ بار مہربٲنی۔ یہِ حظ گٔے بٔڑ بار رِکویسٹ، مےٚ دیٛانٲیتو پَنُن حق حظ تَتھ مٲلِس نِش۔ یہ پچھلے 20 سال سے در در کی ٹھوکریں کھا رہا ہے اور اس کے پاس کچھ بھی نہیں ہے۔ آپ دیکھیں، اس اسکول کے اندر بالکل ان کے پیر جب ہم نے دیکھے تو یہ بچہ جو ہے آخرکار زندگی کیسے گزارتا ہے، یہ آج ہمارے معاشرے پہ، لاگ بوٹ، بوٹ لاگ، یہ ہمارے معاشرے کے لیے سوالیہ نشان آج ہے دوستو۔ سوالیہ نشان اس لیے ہے کہ مسلمان معاشرے میں رہنے والے لوگوں کے سامنے جو فلاحی ریاست قائم کرنے والا معاشرہ ہے، اس معاشرے میں اگر ایسے ہمارے لوگوں کا حال ہو دوستو، لیکن ہم کس لیے لیڈرز چنتے ہیں؟ پروفٹس کو، پیغمبروں کو اس دنیا میں کس لیے بھیجا گیا دوستو؟ کھۄجن خٲطرٕ آیہِ نہٕ کانٛہہ تہِ۔ کھۄجن خٲطرٕ چھُنہٕ لیڈر بنان نفر۔ لیڈر چھُ بنان نفر، رہنما چھُ بنان نفر دوستو، یِتھٮ۪ن لوٗکن خٲطرٕ۔ رہنما چھُ بنان لوٗکن خٲطرٕ، یِتھٮ۪ن لوٗکن خٲطرٕ۔ ان جیسے لوگوں کو گلے لگانا۔ گژھان چھُس مامہٕ نِش، وَنان چھُ مٲلِس نِش گژھ، گژھان چھُس مٲلِس نِش، دَپان چھُ مامہٕ نِش گژھ، گژھان چھُس ماجہِ نِش۔ موج حظ ٲسٕم تیٖتِس کالَس ووٚن حظ مےٚ حظ، یَنہٕ پٮ۪ٹھ حظ مےٚ موج گُزرے، بہٕ حظ تَنہٕ پٮ۪ٹھ حظ گوٚو مےٚ چھَت حظ کٲشِر پٲٹھۍ یَتھ زِندگی۔ کانٛہہ حساب کِتاب حظ روٗد نہٕ جِناب۔ بہٕ حظ چھُس سوسایڈ کرنہٕ خٲطرٕ مجبوٗر۔ بس لاسٹ آپشن حظ چھِ مےٚ یِہوٚے کہِ اگر حظ کَرِ فٲصلہٕ، صرف حظ کَرِ میٖڈیا میون فٲصلہٕ، باقی حظ کَرِ نہٕ کٕہٕنۍ۔ پُلیٖسَن تہِ حظ کٔرۍ ہَتھ فٲصلہٕ تٔمِس سۭتۍ۔ کرۭر تھانَس منٛز BDC، تِم BDC سرپنچَن حظ، BDC یَن حظ کوٚر فٲصلہٕ، دوٚپُس أسۍ ہسا دِمہوس 1 مارٕچ کَمرٕ زٕ بَنٲیِتھ۔ تیٖتِس کالَس بیٚہن یہِ اَپٲرۍ یَپٲرۍ کُنہِ جایہِ۔ مےٚ کوٚر مامَس۔ موج کَتہِ چھے، دفن کَتہِ چھے موج؟ سۄے چھِ دفن حظ ییٚتہِ حظ، کۄپوارِ حظ، کۄپوارِ حظ، اَہَن۔ تور چھُکھ گژھان منٛزٕ منٛزٕ؟ کِہیٖنۍ، بہٕ نہ حظ چھُس نہٕ تور، مےٚ نہ حظ چھُنہٕ تَتہِ کانٛہہ حقٕے حظ، بہٕ کِتھ پٲٹھۍ حظ ہٮ۪کہٕ تور گٔژھِتھ؟ ییٚلہِ نہٕ حظ مےٚ پَنٕنۍ مٲلۍ سۄچھ کٔر، سُہ کیٛاہ حظ سۄچھ کَرِ مےٚ حظ؟ سُہ کیٛاہ حظ سۄچھ کَرِ مےٚ؟ ژٕے وَن حظ، سُہ کیٛاہ حظ؟ وٕچھِو حظ، وٕچھِو حظ، ییٚتہِ کوٗتاہ سرٛیٚہہ چھُ، وٕچھِو حظ، وٕچھِو حظ، وٕچھِو حظ جِناب، وٕچھِو حظ، وٕچھِو حظ، یِم حظ گٔے دارِ۔ جِناب، وٕچھِو حظ، بہٕ کیٛاہ حظ اَتھ چھا دارِ چھِنہ؟ کِہیٖنۍ حظ، کِہیٖنۍ حظ، کِہیٖنۍ حظ سَر۔ چھُ یَلَے؟ بیٚیہِ حظ مسا مسا حظ دیُت مےٚ زِٹھیو وِٹھیو، دوٚپُکھ، اَدٕ کیٛاہ بیٚہہ، بیٚیہِ ییٚمۍ تحصیلدار صٲبُن دوٚپُن، اَدٕ کیٛاہ بیٚہہ، بیٚہہ ہا، بیٚہہ، بیٚہہ۔ تحصیلدار صٲبُن دیُت نہٕ یہِ؟ آ، تَتہِ حظ ووٚن تِمو، تَتہِ تِمو اَفسَرو، دوٚپُکھ، اَدٕ کیٛاہ اگر بیٚہکھ حالَس، بیٚہہ۔ چھُنہ گرمی ہُنٛد پاوَر واوَر چھُنہ کِہیٖنۍ؟ کِہیٖنۍ حظ سَر، ییٚتہِ حظ نہ حظ چھُ پاوَر، نہ حظ چھُ کینٛہہ۔ مےٚ حظ وَنیٛاو یِمَن بہٕ لاگہٕ پاوَر اَتھ، مگر بہٕ نہ حظ ٹھہراوُس نہٕ لاگنَس۔ مےٚ حظ دوٚپ، یہِ چھُ گورمٮ۪نٛٹ بِلڈِنٛگ، کُنہِ ساتہٕ مہ حظ کَڑَن مےٚ ییٚتہِ، تَوَے حظ چھُس نہٕ بہٕ ٹھہران اَتھ لاگنَس پاگنَس حظ کِہیٖنۍ۔ بہٕ حظ وَنہٕ اِن شاٹ، مےٚ حظ چھُ مجبوٗر کَران مول سوٗسایڈ کَرنہٕ باپَتھ۔ تُہی ؤنِو حظ، بہٕ کیٛاہ حظ کَرٕ؟ ژٕے وَن حظ مےٚ، بہٕ کیٛاہ حظ کَرٕ؟ کَرٕ کیٛاہ حظ بہٕ؟ میٛٲنۍ زِندگی حظ چھِ ٹوٹَل ختم، میون فیوٗچَر حظ چھُ ٹوٹَل ختم۔ بہٕ حظ چھُس نہٕ وَنٲنی۔ موج ییٖتِس کالَس زِندٕ ٲسٕے، تیٖتِس کالَس اوسُکھ۔ تیٖتِس کالَس حظ اوسُس بہٕ ٹھیٖک، مان، تیٖتِس کالَس حظ اوسُس بہٕ توتہِ ٹھیٖک، پنٛنہِ ماجہِ نِش اوسُس ٹھیٖک۔ یَنہٕ پٮ۪ٹھ مےٚ موج گُزرے، بَس، مےٚ حظ گٔے لارٕ لار۔ اِسلیے حظ ٲس مےٚ بَچپَن پٮ۪ٹھَے لارٕ لار۔ اچھا۔ البتہ ماجہِ ہُنٛد سہارا اَکھ اوس مےٚ، ژینان اوسُس نہٕ بہٕ تیوٗت کِہیٖنۍ۔ البتہ مےٚ گُزرے نہٕ حظ موج، تَس ٲس کِڈنی پرٛابلِم۔ واریاہَس کالَس روٗز سۄ ہاسپِٹَلَس منٛز۔ ییٚتہِ تہِ ٲس، بہٕ اوسُس ماجہِ نِش آسان، رۄپیہِ 10 حظ آسہٕ نہٕ آسان کِہیٖنۍ۔ مےٚ دوٚپ، چلو، اَتھ بہٕ تہِ کَماو تھوڑا بہت، بہٕ گژھٕ گاڑِ سۭتۍ۔ تہٕ مےٚ ووٚن ماجہِ، دوٚپُن، "نہ، نیر گژھٕ گاڑِ سۭتۍ۔" بہٕ حظ گوٚوُس گاڑِ سۭتۍ، سَر، مےٚ نہ حظ اوس نہٕ موبایل ووبایل کِہیٖنۍ حظ۔ بہٕ حظ آوُس اورٕ، میٛانہِ ماجہِ حظ چھِ ٲسۍمٕتۍ 20 دۄہ گٔمٕتۍ گُزریمتِس۔ أسۍ ٲسۍ اوٗرۍ بِذٲتی نٮ۪بَر حظ پَکان۔ بہٕ نہ حظ آوُس نہٕ یور۔ مےٚ دوٚپ، بہٕ زینہٕ رۄپیَس 8-10 ساس، بہٕ دِمہٕ۔ ژٕ حظ اوسُکھ لۄکٹُے تیٖتِس کالَس؟ اَہَن حظ، یہِ حظ آز برٛونٛہہ 5 ؤری حظ کَتھ۔ گوٚو 20 وُہُر آسہٕ ہا۔ اَہَن حظ، پَتہٕ حظ گٔے، بہٕ حظ آوُس، مےٚ حظ ٲسۍ گٔمٕتۍ ماجہِ 20 دۄہ گُزریمتِس۔ مےٚ نہ حظ میلیو نہٕ تَس ماجہِ ہُنٛد جنازٕ تہِ کِہیٖنۍ۔ دوستو، آپ کو خدا کا واسطہ، اس بچے کے لیے جتنے بھی درد دل رکھنے والے لوگ ہیں، آج خدا کے لیے، چلے کلان میں یہ بچہ اس وقت تڑپ تڑپ کر رو رہا ہے۔ اس کی ماں قبر میں ہے اور اس کا باپ اسے اپنا نہیں رہا ہے۔ ان کے والد محترم، بڑی عزت کے ساتھ میں کہہ رہا ہوں، آپ جہاں سے بھی ہمیں دیکھ رہے ہیں، جہاں سے بھی دیکھ رہے ہیں، براہ کرم اس بچے کے لیے آپ اب ترس کھائیں، اس بچے کے لیے ترس کھائیں، ان کو اپنائیں۔ یہ بچہ اگر اپنی ماں کے ساتھ چلا گیا ہے 4 سال، اگر یہ بھی آپ کہہ رہے ہیں، چلیے، یہ بچہ مہر میں لیا تھا اس ماں نے، چلیے، میں مانتا ہوں 2 منٹ کے لیے، لیکن 4 سال کا بچہ کیا سودے بازی ہے؟ کیا خریداری ہے؟ کیا بچوں کی خریداری ہونی چاہیے؟ اگر ایسا کچھ ہے کسی بھی مذہب میں، تو میں نہیں مانتا، میں نہیں جانتا۔ دوستو، اس بچے کا قصور کیا ہے؟ اس کی ماں اسے چھوڑ کر چلی گئی جب یہ 18-17 سال کا تھا، اور تب سے لے کر آج تک اس کی زندگی جو ہے وہ اجیرن بن چکی ہے۔ مٔزوٗرۍ کَنہٕ پٮ۪ٹھ کٔرٕتھ سٹارٹ؟ مےٚ حظ گٔے آز 5-7 ؤری حظ مٔزوٗرۍ کران یِہوٚے۔ 200-300 رۄپیہِ گاڑٮ۪ن سۭتۍ کلینری پلینری کران، رۄپیَس 10 زینان۔ بس نفسَس تام۔ پوٚرمُت چھُے؟ اہن حظ، اہن حظ، 12تھس تام۔ سر، بہٕ حظ چھُس کران یِمن کٔشیٖرِ کِس عوامس رِکویسٹ، میون فٲصلہٕ کٔرۍتو تٔمِس میٲنِس مٲلِس، ؤنۍتو یہِ چھِنہ ژےٚ اولاد؟ مےٚ کُس غلطی چھِ ییٖژ کٔرمٕژ، ییٚمیُک سزا مےٚ میلان دِوان چھُکھ ژٕ؟ مےٚ کُس غلطی حظ چھِ کٔرمٕژ؟ یَتھ چھا یِم دارِ وارِ تہِ یَلَے؟ اہن حظ سر، اَتھ حظ چھِ یَلَے۔ اَتھ حظ چھِ یَلَے۔ تہٕ طلاقُک کیٛاہ وجہ روٗد؟ ژےٚ کیٛاہ چھُے باسان، مطلب، یِمن بچن کیٛاہ چھُ گژھان یِمن ماجہِ؟ آ، بہٕ حظ وَنَے اَکھ کَتھ، دُنیاہَس منٛز حظ چھِ ساروی کھۄتہٕ بوٚڑ دولت پَنُن مول تہٕ موج۔ اچھا۔ یۄس حظ اَمیُک سایہِ ووٚتھ کَلہٕ پٮ۪ٹھ، بَس، تٔمۍ سٕنٛز لایف ٹوٹل لاس۔ باقی پونٛسہٕ وونٛسہٕ حظ چھِ سٲلِم ییٚتی ترٛاوُن۔ بہٕ حظ وَنان، کٲشِر پٲٹھۍ یۄس مٲلِس ماجہِ ہُنٛد سایہِ مۄکلیو نہٕ، سُہ حظ ختم۔ تٔمۍ سٕنٛز زِندگی ختم۔ کیٛازِ ساروی کھۄتہٕ بٔڑ دولت حظ چھِ آسان پَنُن مول، خاص کر یہِ پَنٕنۍ موج۔ اہن حظ، آ۔ طلاق گوٚو تَمہِ دۄہ چھِنہٕ ژےٚ پَے کینٛہہ؟ بہٕ حظ چھُس آسان واریاہ لۄکُٹ حظ سر، واریاہ، تہٕ واریاہ لۄکُٹ حظ چھُس بہٕ اوسمُت۔ أسۍ ٲسۍ مان ژٕ 4 وُہُر حظ آسہٕ ہا بہٕ تِژھ پھِرِ حظ۔ اچھا۔ تِژھ پھِرِ حظ ٲس مےٚ ماجہِ ہٕنٛز ضوٚرَتھ۔ بیٚیہِ حظ تِژھ پھِرِ حظ چھُ گوٚمُت فٲصلہٕ، ییٖتِس کالَس یہِ گژھِ تھوڑا بوٚڑ گژھِ، 8تھ پاس کَرِ، پَتہٕ سُہ یی گَرٕ۔ تہٕ بہٕ حظ گوٚوُس پَتہٕ ہر پھِرِ پنٛنِس مٲلِس نِش حظ۔ مان ژٕ واریاہ پھِرِ، واریاہ فٲصلہٕ حظ کٔرِکھ۔ مان ژٕ وَنان چھِ پُلیٖسَس نِش، اَہن حظ، بہٕ حظ نِمَن گَرٕ، بہٕ حظ کَرَس یَم، بہٕ حظ کَرَس تَم۔ نِوان چھِ گَرٕ، بَس کَران چھِ مٮ۪نٹٔلی ٹارچَر، کھیٚنہِ چیٚنہِ ضایع۔ سُہ مول، سُہ تِم وَرٕ بٲے، سُہ بٕڈبَب، مان ژٕ گَرُک گَرَے حظ چھِ مےٚ کَران۔ اَکٲے زٔنۍ ٲس تَتہِ اَصٕل، اَپُز گژھِ نہٕ زٕہٕنۍ وَنُن، سُہ پیٚچی ٲس تھوڑا بہت حقٕچ کَتھ کَران۔ سُہ حظ حقٕچ کَتھ کَران، سُہ پیٚچی۔ اَپُز حظ گژھِ نہٕ وَنُن کینٛہہ۔ سُہ تہِ حظ ہیٚچھنووُکھ عیٖژ، تٔمِس سۭتۍ تہِ ہیٚژ تٔمۍ میٛانہِ وَرماجہِ لَڑٲے۔ دوٚپنَس، "ژےٚ چھا یہِ اۄکساوان؟ ژےٚ چھا یہِ اۄکساوان؟ ژےٚ چھا یہِ اۄکساوان؟" بَس۔ سُہ کیٛاہ چھُ مول چون وَنان؟ سُہ چھا وَنان کینٛہہ مہرَس وہرَس منٛز؟ نہ، نہ حظ، نہ، بہٕ نہ حظ اوسُس نہٕ مہرَس منٛز کِہیٖنۍ۔ میٛانہِ ماجہِ حظ اوس مہرٕ دِتمٕتۍ تِژھ پھِرِ 30,000 رۄپیہِ۔ تِژھ پھِرِ حظ اوس گوٚمُت فٲصلہٕ یہِ، تھوڑا یہِ چھُ وُنہِ لۄکُٹ، أمِس چھِ ماجہِ ہٕنٛز ضوٚرَتھ، یہِ گژھِ بوٚڑ، یہِ کَرون أسۍ مٲلِس حوالہٕ۔ پَتہٕ حظ کوٚرہَس بہٕ واریاہ پھِرِ پنٛنیو مامو أمِس حوالہٕ۔ غلام رسوٗل صٲبَن حظ کوٚر فٲصلہٕ، محمد یوسفَن حظ کوٚر فٲصلہٕ، قیوٗم صٲبَن حظ کوٚر فٲصلہٕ۔ واریاہ فٲصلہٕ حظ کٔرۍ۔ کرٛٲر تھانَس منٛز حظ کٔرۍ، کرٛٲر تھانَس منٛز حظ کٔرۍ اَسہِ فٲصلہٕ، پُلیٖسَن حظ کٔرۍ فٲصلہٕ۔ مطلب سَر، سُہ حظ چھُ پَتہٕ بیٚیہِ تی کَران، یہِ تٔمِس حظ کَرُن چھُ۔ گاش واش کِتھ کٔنۍ چھُکھ زالان؟ سَر، بہٕ حظ چھُس شمع اَنان، شمع، سُے حظ شمع ومع زالان حظ سَر، اَہَن حظ۔ شمع؟ اَہَن حظ، بیٚیہِ لایٹ وایٹ نہٕ کِہیٖنۍ؟ نہ حظ نہ، شمع ومع۔ سردی ما چھِ لگان؟ سردی حظ لگان، وۄنۍ کیٛاہ حظ کَرو؟ بہٕ کَرو برداشت حظ چھُ کَرُن، وۄنۍ کیٛاہ حظ کَرو؟ وۄنۍ چِلَے کلانَس منٛز یِتھَے کٔنۍ چھُ؟ اَہَن حظ، آ، یِتھَے پٲٹھۍ حظ اوس، یِتھَے پٲٹھۍ حظ اوس، اَہَن حظ، یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ حظ کوٚڑُم وَندٕ ییٚتہِ۔ یَتھ کیٛاہ مطلب، یَتھ کیٛاہ چھِ لٲگِتھ، کیٛاہ چھِ یَتھ یہِ؟ یَتھ کمل ومل چھِ ترٛٲیِتھ یَتھ؟ اَہَن حظ سَر، تھوڑا حظ چھِ کمل ترٛٲیِتھ حظ۔ بیٚیہِ حظ چھِ ییٚکیٛاہ کانٛگٕر حظ، بَس۔ یِہوٚے کانٛگٕر حظ چھُس آسان تَپان۔ بَس راتَس حظ چھُس آسان بہان 1 بَجہِ تام ہُشارَے، 5 بانٛگ چھِ پَران، پَتہٕ چھُس گژھان مسجِد منٛز، چھَلان چھُس تٔتی بُتھ وُتھ حظ۔ ہُشارَے آسان راتَس؟ بیٚیہِ کیٛاہ حظ کَرٕ سَر، ہُشارَے حظ ییٚکیٛاہ۔ اَہَن حظ، ہُشارَے حظ آسان جِناب، ہُشارَے حظ آسان سَر، وۄنۍ کیٛاہ حظ کَرو؟ کَران حظ سٹرگل۔ ایک ایسی حقیقت ہے جو دلوں کو پھاڑ دیتی ہے، چیر دیتی ہے۔ آپ دیکھیں، ادھر سے میں دکھاتا ہوں آپ کو تھوڑا سا، یہ حال کیا ہے۔ یہ بالکل اس وقت، یہ دیکھیں، اس کی کھڑکیاں تک نہیں ہے دوستو۔ یہ بچہ اسی اسکول شیڈ کے اندر رہ رہا ہے، اس کمرے کے اندر رہ رہا ہے جس کی کھڑکیاں کچھ نہیں ہیں۔ کیسے ہم اپنے گھروں کے اندر، اس معاشرے کو آخرکار نیند کیسے آتی ہے دوستو؟ اس بچے کی حالت، لون صاحب، آپ ایک بار آئیں، یہ آپ کا بچہ رہ کہاں رہا ہے؟ یہ آپ کا بچہ ایک اسکول کے اندر، سرکاری اسکول کے اندر رہ رہا ہے لون صاحب۔ اور آج ترس کھائیں اس بچے پہ۔ مجھے نہیں پتا کہ آپ کا ڈیورس کیوں ہوا تھا، آپ کا طلاق کیوں ہوا تھا، لیکن بدقسمتی سے اس کی ماں اس دنیا سے چلی گئی۔ اگر اس کی ماں ہوتی تو شاید ماں کی ممتا جو ہے، گرچہ یہ بچہ اپنے باپ کو بھی مس کر رہا ہے، لیکن ماں کی ممتا جو ہوتی ہے وہ شفقت کی ایک مثال ہوتی ہے۔ اس بچے کو آپ کے ساتھ بھی بے حد محبت ہے، لیکن کیا کریں، یہ رشتے جب ٹوٹ جاتے ہیں، یہ رشتوں کا جب اس دنیا میں جنازہ نکلتا ہے دوستو، تو یہ جو سوتیلا پن ہوتا ہے دوستو، تو کہیں نہ کہیں پھر یہ بہت سارے طوفان ان بچوں کی زندگی میں لاتا ہے۔ اور مجھے امید ہے کہ اس بچے کو ہم اس جہنم سے نکالنے کی کوشش کریں گے، جو جہنم اس کو ہر بار اپنی ماں کی یاد دلاتا ہے، جو جہنم ہر بار، ہر لمحہ رات کے پہر میں اپنی ماں کو کیسے یاد کرتا ہوگا یہ بچہ، یہ آپ سمجھ سکتے ہیں۔ بہٕ حظ چھُس سکوٗلَن منٛز شۄنٛگان، فاقے شۄنٛگان، اللہ تعالیٰ سُنٛد قسم، تٔمۍ سٕے خۄداے رسوٗل سُنٛد قسم، ییٚتہِ اگر بَتہٕ کھیوٚو، ییٚتہِ اگر بَتہٕ چھُم کھیوٚمُت۔ آز کھیوٚت نہٕ بَتہٕ؟ کِہیٖنۍ، بہٕ چھُس نہٕ کالہٕ کھٮ۪وٲنی حظ۔ کھٮ۪مہٕ کَتہِ حظ؟ دِوٲنی چھِنہٕ کانٛہہ، وۄنۍ کوٚت حظ گژھٕ؟ اَن گژھٕ مامَن ہُنٛد، اَکہِ پھِرِ دِنم، دۄیہِ پھِرِ دِنم، ترٛیٚیہِ پھِرِ کران، مام چھُ پَنُن، مامٕنۍ مٲج چھِ پَنٕنۍ۔ پَتہٕ چھُنہٕ حظ اِنسان پانہٕ تہِ منٛدچھان، وۄنۍ کیٛاہ؟ تہٕ یہِ کَتہِ چھُے ژےٚ درٕج یہِ سرٹِفِکیٹَن پٮ۪ٹھ؟ سرٹِفِکیٹ، بہٕ حظ چھُس نوپوریُک، ییٚتہِ حظ چھُس بہٕ کٲشِر پٲٹھۍ مامَن ہٕنٛدۍ حظ وٕنکٮ۪ن، تِم حظ چھِنہٕ مےٚ ٹوٹَل دِوٲنی تور یِنَے حظ۔ ٹوٹَل حظ چھِنہٕ دِوان مےٚ تِم تور یِنَے۔ دَپان چھِ، ییٚتہِ کیٛاہ چھِ یہِ؟ تِم حظ چھِ مےٚ پَتہٕ چھۄٹان۔ کٲشِر پٲٹھۍ، ییٚمہِ دۄہ مےٚ یہِ ایٚکسِڈٮ۪نٛٹ گوٚو نہٕ حظ، تَمہِ دۄہ حظ گٔیاس بہٕ اور آدھار کارڈ بَنہِ، تِم حظ چھُٹیٛاے مےٚ تِم وَربٲے پَتہٕ۔ خۄدا رسوٗل قسم، اگر حظ بَتہٕ کھیوٚو مےٚ، تہِ حظ کھیوٚو یَتھ ہوٹلَس منٛز حظ کھیٚیَم بَتہٕ زٕ، بیٚیہِ کھیوٚوُم رَس پیوٗر اَکھ۔ اللہ تعالیٰ ہَس ترٛٲیِتھ، ییٚتہِ حظ کھیوٚوُم سُے۔ اللہ تعالیٰ سُنٛد قسم، اگر حظ کُنہِ ساتہٕ، وَلہٕ حظ چھِ تیٖتۍ فاقہٕ لَگان، ماجہِ ہُنٛد قبرِ ہُنٛد قسم۔ تیٖتۍ فاقہٕ لَگان۔ یہِ حظ چھُ میون برداش، بہٕ حظ چھُس دَپان، بہٕ کیٛاہ کَرٕ؟ بہٕ حظ چھُس سوٗسایڈ کرنہٕ خٲطرٕ مجبوٗر، مگر بہٕ حظ چھُس کھوژان، دَپان، خۄدایا، تَتہِ کُس جواب دِمَس بہٕ خۄدایَس؟ نَتہٕ حظ کَرٕ بہٕ خودکُشی، اللہ تعالیٰ سُنٛد قسم۔ میون فٲصلہٕ کٔرۍتو مہربٲنی کٔرِتھ حظ۔ تٔمِس میٲنِس مٲلِس ؤنۍتو، دٔپۍزٮ۪س، مےٚ کُس گۄناہ چھُ کوٚرمُت، ژٕ چھُکھ مےٚ اَمیُک سزا دِوان۔ بہٕ چھُس نہٕ حظ تٔمۍ سُنٛد اولاد؟ بہٕ چھُس نہٕ حظ تٔمۍ سُنٛد اولاد؟ ہَتھ فٲصلہٕ حظ کٔرۍ، سُہ حظ چھُنہٕ ٹوٹل مانٲنی۔ کینٛہہ۔ تُہی ؤنِو حظ، بہٕ کیٛاہ حظ کَرٕ بہٕ؟ مےٚ حظ چھُ لاسٹ حظ، لاسٹ آپشن حظ چھُ مےٚ صرف یہِ کشمیٖر کرٛاوُن۔ سوشل میٖڈیا اگر حظ ہیٚکہِ فٲصلہٕ کٔرِتھ، تہٕ یِہوٚے حظ ہیٚکہِ کٔرِتھ۔ اگر نہٕ حظ ہیٚکہِ، خۄدا رسوٗل قسم حظ کَرٕ بہٕ سوٗسایڈ، تَمیُک ذِمہٕ وار حظ آسہِ صرف میون، صرف میون مول حظ۔ بس آ، تَمیُک ذِمہٕ وار حظ آسہِ میون مول۔ بیٚیہِ کیٛاہ حظ کَرٕ سر؟ وۄنۍ کیٛاہ چھُکھ آز، کِتھ کٔنۍ چھُکھ زندگی گُزاران؟ یِتھَے پٲٹھۍ حظ، یِتھَے پٲٹھۍ کَران حظ مٔزوٗرۍ وُزوٗرۍ حظ۔ یور کٔژِ بجہِ چھُکھ یِوان؟ یور حظ چھُس بہٕ یِوان مان ژٕ ژیٖرۍ کامہِ پَتہٕ حظ چھُس یِوان، بَتہٕ وَتہٕ حظ چھُس کھٮ۪وان ہوٹلہٕ منٛزٕے، کُنہِ ساتہٕ چھُس کھٮ۪وان مامہٕ سٕنٛدۍ، البتہ زیُٹھ ہیوٗ مامہٕ حظ چھُ خضر محمد بٹ حظ، تٔمِس حظ چھِ ژور کورِ۔ تہٕ تٔمِس حظ چھِ گژھان مٔنٛزۍ مٔنٛزۍ اِنصاف، سُہ حظ چھُ مےٚ اَنان یور کُنہِ ساتہٕ بَتہٕ پھوٚل، چایہِ دام، کُنہِ ساتہٕ پَلو تہِ دِوان۔ یہِ بوٗٹھ تہِ حظ دیُتنَم اوترٕ تٔمۍ، مےٚ نہ حظ اوس نہٕ بوٗٹھٕے۔ کیٛازِ یہِ چھِ حظ کانٛہہ زِندگی، ژٕ وَن حظ؟ اگر نہٕ حظ مےٚ آسہِ ہے کِہیٖنۍ، مےٚ اوس نہٕ کانٛہہ دُکھٕے، مگر مےٚ حظ چھِ، مےٚ کیٛازِ حظ دی نہٕ سُہ پَنُن مول پَنُن حق؟ وَن حظ، کیٛازِ حظ دی نہٕ مےٚ پَنُن حق؟ سُہ دِیِن حظ مےٚ پَنُن حق، بہٕ سُدھارٕ ہا پَنٕنۍ زِندگی۔ اگر نہٕ حظ تٔمِس میٛانہِ وَرٕ مٔمی چھِ مےٚ سۭتۍ برابٔدی کینٛہہ، تِمَن میٛانٮ۪ن بایَن چھِنہٕ مےٚ سۭتۍ برابٔدی کینٛہہ۔ ہَتہِ پھِرِ حظ ووٚن تٔمِس پُلیٖسَن، دوٚپمَس، "یہِ یُتھ چھِ، تیُتھ چھِ، یہِ چھِ ژےٚ پَنُن اولاد، أمِس دیٖزِ کُنہِ جایہِ کَمرٕ۔" پُلیٖس چھُے ژےٚ مدد کران؟ آ، پُلیٖس ہر ہمیشہِ، ہر ہمیشہِ، ہر ہمیشہِ۔ أکیٛاہ یہِ ایٚکسِڈنٛٹ گوٚو نہ حظ مےٚ، تِژھ پھِرِ پُلیٖسَن کوٚر نہٕ علاج؟ تِژھے پھِرِ کوٚر مےٚ پُلیٖسَن علاج، 8 کِنہٕ 9 ساس رۄپیہِ لٲگۍ مےٚ تٔمۍ مقبوٗل صٲبُن بِچارَن چَنٛدٕ منٛز۔ 2 دۄہَن حظ ٲسۍ، 3 دۄہَن تِم ہسپتالَس مےٚ سۭتۍ۔ بہٕ حظ اوسُس 4 دۄہَن کوماہَس منٛز۔ اس بچے کا فیوچر آخر کہاں ہے؟ چھِ خواب کینٛہہ زندگی منٛز؟ اہن حظ، آ، مےٚ اوس حظ خواب کہِ مےٚ تہِ گژھِ ہے پَنُن گَرٕ آسُن۔ مےٚ تہِ گژھن کَمرٕ زٕ آسٕنۍ۔ میٛٲنۍ لایف تہِ گژھِ ہے تھوڑا سیٹل، بہٕ تہِ کَماوٕ ہا۔ مگر سونٛچان کیٛاہ چھُکھ آسان؟ سونٛچان چھُس یی آسان، میٛٲنۍ زندگی حظ کٔر تٔمۍ میٛٲنۍ مٲلۍ خراب حظ، برباد۔ تَس حظ چھُ ٹوٹل میٛٲنۍ دردِ رَس، دردِ پیوٗنٛت حظ۔ سُہ چھُ ٹوٹل وَنان، "ژٕ چھُکھٕے نہٕ میون۔" تُہۍ کٔرِو حظ تٔمِس سرپنٛچَس سۭتۍ تَتہِ کِس کَتھ، تَتہِ چھِ اوقاف کمیٹی سۭتۍ کَتھ۔ مٔنٛزی ووٚنُن، "أسۍ ہسا دِموس رۄپیَس 2 لَچھ، یہِ بٔسِن مامہٕ سٕنٛدے۔" مےٚ حظ چھُ لاسٹ حظ، لاسٹ آپشن حظ چھُ مےٚ صرف یہِ کشمیٖر کرٛاوُن۔ سوشل میٖڈیا اگر حظ ہیٚکہِ فٲصلہٕ کٔرِتھ، تہٕ یِہوٚے حظ ہیٚکہِ کٔرِتھ۔ اگر نہٕ حظ ہیٚکہِ، خۄدا رسوٗل قسم حظ کَرٕ بہٕ سوٗسایڈ، تَمیُک ذِمہٕ وار حظ آسہِ صرف میون، صرف میون مول حظ۔ بس آ، تَمیُک ذِمہٕ وار حظ آسہِ میون مول۔ اس لڑکے کے بھی خواب ہیں، اس لڑکے کا بھی کوئی کیا سوچتا ہوگا بیچ میں، یہ لڑکا بھی کبھی کبھار مس کرتا ہوگا اس تنہائی میں اپنی ماں کو، اپنے باپ کو۔ 20 سال سے اپنے ماں باپ کے بغیر زندگی کیسے گزرے گی، آپ اندازہ لگائیں۔ اور یہ بچہ گزارتا ہے وہ زندگی۔ یہ بچہ ہمارے نظام مصطفیٰ کے نعرے دینے والے معاشرے میں گزار رہا ہے، گزار رہا ہے۔ ایک طرف سے دوستو، اہل حدیث کی مسجد، اور دوسری طرف سے جو حنفیہ مسلک سے تعلق رکھنے والے میرے مسلمان بھائی ہیں، ہماری جان ہے، شان ہے، اور تیسری طرف سے ایک اور مسجد، چار پانچ مساجد جو ہیں اس اسکول کے ارد گرد ہیں۔ دوستو، مسلمان معاشرے میں ایسا ہو رہا ہے۔